الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين. قال الله تعالى في الكلام المجيد والفرقان الحميد: بسم الله الرحمن الرحيم. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. آمنت بالله، صدق الله العلي العظيم. وقال النبي صلى الله تعالى عليه وسلم: حسين مني وأنا من الحسين. اللهم زينا بزينة القرآن. اللهم زينا بزينة الإسلام. اللهم انصر المجاهدين بروح القدس. يا أكرم الأكرمين، برحمتك يا أرحم الراحمين. دین دنیا کر حض یاری یا رسول، دین دنیا کر حض یاری یا رسول، پاس للہ بوزاری یا رسول، پاس للہ بوزاری یا رسول، دین دنیا کر حض یاری یا رسول۔ تاج نبیو کس حض در دل ژےٚ سوا، تاج نبیو کس حض در دل ژےٚ سوا۔ ژٕے مےٚ کس تام دٔج سٲری یا رسول، ژٕے مےٚ کس تام دٔج سٲری یا رسول، دین دنیا کر حض یاری یا رسول۔ دکہٕ مےٚ لایان انٛگ آشناو یا رسول، دکہٕ مےٚ لایان انٛگ آشناو یا رسول۔ ژٕے حض کرے زیم غم گُسٲری یا رسول، ژٕے حض کرے زیم غم گُسٲری یا رسول، دین دنیا کر حض یاری یا رسول۔ اکھ نظر۔ واجب الاحترام، قابل قدر دوستو، بزرگو، عزیز نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ سٲری حمد، سٲری ثنا شوٗبن در خدمت حضرت اللہ جل شانہ، ییٚمۍ سٕنٛدۍ تعریف لم یلد ولم یولد ولم یکن لہ کفوا احد، ییٚمۍ سٕنٛز بُلندی ان اللہ علی کل شیء قدیر، ییٚمِس کُن أسۍ دعا چھِ کران، سہل علینا وعلی والدینا کل عسیر۔ اَمہِ پتہٕ ٲسِن بے حد درود و سلامن ہٕنٛز گاے در دربارِ محمد عربی صلی اللہ علیہ وسلم۔ زورٕ سان سٲری صلی اللہ علیہ وسلم پٮ۪ٹھ۔ ؤلِو أسۍ تہِ پرو درود اکھ، تاکہ اللہ تعالیٰ کرِ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ آواز بلند سٲری، اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد وأصحاب سیدنا محمد وبارک وسلم علیہ۔ صلی اللہ علی محمد وعلی آل محمد وعلی أصحاب محمد وأهل بيت محمد۔ اَکہِ پھِرِ بیٚیہِ اہلِ بیتن ہٕنٛدِس محبتس منٛز صلی اللہ صلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وأصحابہ اجمعین۔ بے شمار رحمت ٲسِن تمام اصحابِ کبارن، کربلا کٮ۪ن مہارازن، بے شمار رحمت و انعامات ٲسِن تابعی تبع تابعینن، اولیاء کاملینن۔ تَمہِ پتہٕ کٔرِن اَسہِ تہِ پننہِ رحمت سۭتۍ مالا۔ قرآن مجید منٛز کٔر مےٚ اکھ آیات مبارکہ تلاوت، سورہ احزاب۔ بڑِ ؤنِو، سورہ احزاب منٛز۔ اَمیُک ترجمہٕ وَنہٕ بہٕ۔ موضوع چھُ میون کہِ ییٚمۍ تکلیف واتنو حسینس۔ بڑِ ؤنِو، ییٚمۍ تکلیف واتنو حسینس، تٔمۍ واتنو تکلیف سیٚدِ سیوٚد رسول رحمت۔ چھا تُہۍ اَتھ پٮ۪ٹھ اعتقاد؟ سارنٕے چھا یقین؟ ییٚمۍ فاطمہس تکلیف واتنو، تٔمۍ واتنو رسول رحمت۔ یقین چھا؟ اَتھ پٮ۪ٹھ چھُ تۄہہِ واریاہ وعظ تبلیغ بوٗزمُت کہِ حسینس متعلق فرمو حضرت رسول رحمت، حسین چھُ میانہِ سۭتۍ، بہٕ چھُس حسین سۭتۍ۔ گوٚو سیٚدِ سیوٚد ییٚمۍ حسینس تکلیف واتنو کُنہِ تہِ ذٔریعہٕ، تٔمۍ کٔمِس واتنو تکلیف؟ بڑِ بڑِ وَن حض کٔمِس؟ حضرت محمد عربی۔ اور ییٚمۍ حضوٗرن سۭتۍ جنگ چھوڑ، تٔمۍ چھوڑ جنگ حضرت اللہ سیٚدِ سیوٚد۔ بس یہِ تھٲیزیو تُہۍ ذہنس منٛز۔ قرآن مجید چھُ اَتھ پٮ۪ٹھ گواہ، ان الذین یؤذون اللہ ورسولہ، ییٚمۍ تکلیف واتنو خۄدایس۔ سورہ احزاب، بڑِ ؤنِو سورہ احزاب۔ چھا کانٛہہ بچا، مرد بچا، یُس خۄدایس واتنایہِ تکلیف؟ کٲنٛسہِ چھا ہٮ۪مت؟ کٲنٛسہِ چھا طاقت؟ ہیٚکہِ سا واتنٲیِتھ؟ کانٛہہ وتھا چھا؟ رۄبس ہیٚکہِ نہٕ تکلیف واتنٲیِتھ؟ مےٚ دِیِو جواب، مےٚ دِیِو جواب۔ اللہ تعالیٰ کرِ یِمن چاٹٮ۪ن بٔڑ ییٚلہِ۔ رۄبس ہیٚکہِ نہٕ تکلیف واتنٲیِتھ کٕہٕنۍ، کٲنٛسہِ ہُنٛد طاقت۔ ان الذین یؤذون اللہ، مگر رۄب دپان، تِم لُکھ یِمو تکلیف واتنو خۄدایس۔ قرآن دپان، یِمو تکلیف واتنو خۄدایس، ورسولہ، بیٚیہِ تٔمۍ سٕنٛدِس رسول کریم، یعنی محمد عربی، لعنہم اللہ، تِمن پٮ۪ٹھ چھِ لعنت۔ یِمو تکلیف واتنو خۄدایس تہٕ خۄدایہِ سٕنٛدِس رسوٗلس صلی اللہ علیہ وسلم، تِمن پٮ۪ٹھ چھُ لعنہم اللہ، تِمن پٮ۪ٹھ چھِ لعنت خۄدایہِ سٕنٛز، فی الدنیا والآخرہ، دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز۔ وأعد لهم عذابا مهينا، تِمن خٲطرٕ چھُ دردناک عذاب۔ پروردگارا، پننہِ عذاب نِش نجات۔ قرآن آوا سمجھ؟ یِمو تکلیف واتنو کٔمِس؟ خدایس۔ خدایس، خدایہِ سٕنٛدِس رسولس۔ تِمن پٮ۪ٹھ چھُ رۄب سٕنٛز لعنت۔ بڑِ بڑِ ون، تِمن پٮ۪ٹھ چھُ رۄب سٕنٛز لعنت۔ دُنیاہس منٛز تہِ تہٕ آخرتس منٛز۔ وأعد لهم عذابا مهينا، تِمن خٲطرٕ چھُ دردناک عذاب۔ تھووا ذہنس منٛز؟ خاندر چھُ رسول رحمت۔ کیٛاہ حض چھُس؟ نکاح، یتھ أسۍ ونان چھِ نکاح خوانی۔ بڑِ ون کیٛاہ؟ نکاح خوانی۔ نبی رحمت صلی اللہ علیہ وسلم چھُ نکاح۔ اور ییٚمِس سۭتۍ نکاح چھُ کرُن، بڑِ بڑِ ون، ییٚمِس سۭتۍ نکاح چھُ کرُن، أمِس چھُ ناو زینب رضی اللہ تعالیٰ عنہا۔ یہِ چھِ امہات المؤمنین۔ حضورن ہٕنٛدِ ازواج مطہراتن منٛز چھِ اکھ زینب بنت جحش۔ یہِ چھِ امہات المؤمنین۔ أمۍ سۭتۍ چھُ نکاح رسول رحمتس۔ کیٛاہ سما تہٕ کیٛاہ فضا آسہِ۔ اللہ اکبر۔ تہٕ کم تقدیر واجنہِ، بلند پایہِ تقدیر واجنہِ خاتون، یِمن نکاح گوٚو حضرت رسول رحمت۔ صلی اللہ علیہ وسلم۔ بہٕ وَنہٕ تۄہہِ اِزہُک اکھ لۄکُٹ مۄکُٹ اکھ سٹیج اکھ۔ پتہٕ کٔرِو تُہۍ انداز، یُس نبیَس ایذا دی یا نبی سٕنٛدٮ۪ن گرٕ والٮ۪ن ایذا دی، سُہ چھا رحمت اللہ علیہس لایق کِنہٕ سُہ چھُ شہمت؟ تہِ کرو فٲصلہٕ تُہۍ پانہٕ، تہِ کرو نہٕ أسۍ فٲصلہٕ۔ فرمان خاندر چھُ حضرت محمد عربی صلی اللہ علیہ وسلم، امیُک راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ۔ فرمان، مےٚ ووٚن پننہِ ماجہِ، بڑِ وَن، مےٚ ووٚن پننہِ ماجہِ، أمۍ دِژ مےٚ آواز، دوٚپُن، انس، تَلہ یوٗرۍ یہِ۔ بہٕ ووٚتھُس تہٕ گوس ماجہِ نِش۔ دوٚپنم، أمِس رسول رحمت ہسا چھُ آز نکاح۔ بڑِ وَن سبحان اللہ۔ کیٛاہ چھُ؟ شادمٲنی۔ آز کیٛاہ چھُ؟ شادمٲنی۔ آز ہا چھُ ولیم تَتہِ۔ آز ہا چھُ تٔمِس کھیاوٕنۍ تہٕ چاوٕنۍ لُکھ۔ یہِ ہا چھُ محمد رسول اللہ۔ خبر آسیا کینٛہہ موجوٗد؟ مےٚ ہا چھُ تَگان یہِ سپیشل ڈِش بناوُن۔ یہِ نِتہٕ ژٕ در دربارِ محمد عربی۔ عرض کٔرزٮ۪س، فداک یا رسول اللہ۔ کُس کُس ونہِ زُو رسول؟ سٲری ؤنِو انشاءاللہ۔ بڑِ بڑِ آواز، فداک یا رسول اللہ۔ یا رسول اللہ۔ سُہ حض وَنَے۔ یہِ حض اوس گرِ یُتُے رِزق، یہِ حض سوٗزمٕتۍ۔ أمۍ وَنَے دۄن ژۄن چیٖزن کُنُے اکھ۔ مِکس ویجٹیبل وَنہٕ بہٕ یَتھ أزکِس دورس منٛز۔ بنووُن سوٗزُن رسول رحمت۔ حضوٗرو ییٚلہِ یہِ ڈٲلۍ رٔٹ، کرِ نہ سٲنۍ نذرانہٕ تہِ قبوٗل حضرت محمد عربی۔ فرماوان، ییٚلہِ یہِ ڈٲلۍ رٔٹ نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، انس، نیر، کر فلٲنِس، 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 بیٚیہِ یُس تہِ وتہِ سمکھی، تٔمِس کر دعوت۔ دعوت دِژنو رسول رحمت صلی اللہ علیہ وسلم۔ کۭتیاہ خۄش نصیب لُکھ چھِ تِم، یِم نبی سٕنٛدِس دعوتس گٔے۔ اللہ اکبر۔ صحابن ہٕنٛدِس درجس واتہِ نہٕ کٕہٕنۍ۔ کروڑ بدی عبادت ٲسۍتن ژےٚ، دۄہ تہٕ راتھ بیٚہہ ژٕ سجدس منٛز، مگر صحابی سٕنٛدِس مقامس واتکھ نہٕ۔ فرمان دعوتس آیہِ اصحابِ کبار گٔے جمع، کٕہٕنٛدِ گرِ؟ حضرت محمد عربی۔ ولیمہ کوٚر رسول رحمت صلی اللہ علیہ وسلم، دعوت کٔرٕکھ قبوٗل۔ صحابی گٔے جمع، راوی کرن بیان، أمِس آو پرٛژھنہٕ، اے انس، تُہۍ کۭتۍ شخص گوٚو جمع نبی سٕنٛدِس اتھ ولیمس پٮ۪ٹھ؟ حضور حضرت انس رضی اللہ تعالیٰ عنہ کرن بیان، أسۍ گٔے 300 نفر جمع۔ کٔژ ہتھ نفر؟ 300 نفر گٔے اتھ خاندرس منٛز جمع۔ امہِ دۄہ چھُ ولیمہ حضرت محمد عربی، یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان وۄتھل۔ بڑِ ون حض، کیٛاہ چھِ ونان؟ فرمان حضور صلی اللہ علیہ وسلم ترٛوو دسترخوان۔ نفر کٔژ چھِ؟ سرور کونین ہے، سرور کونین ہے، گویا ہاتھ میں کچھ رکھتے نہیں۔ سرور کونین ہے، گویا ہاتھ میں کچھ رکھتے نہیں، ہے دو جہاں کی نعمتیں ان کے خالی ہاتھ میں۔ فرمان نبی رحمت صلی اللہ علیہ وسلم ترٛوو دسترخوان، دسترخوان بچھوو۔ فرمان اتھ پٮ۪ٹھ بِہِتھ صحابہ، فرمووُکھ 10 10 یِیِو۔ پٮ۪ٹھ ون کٔژ کٔژ؟ حضوٗرو فرموو، انس، ژٕ گژھ ترٛاوان۔ بڑِ ون، ژٕ گژھ۔ فرمان 300 مۄکلو رِزق کھٮ۪تھ۔ بانہٕ تُل مےٚ تھوٚد، مےٚ چھَنہٕ خبرٕے یوٗتاہ یہِ گۄڈٕ اوس، یہِ چھا تیوٗتاہ برابر کِنہٕ اَتھ گوٚو ہُرٮ۪ر۔ نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت۔ کرِ نہٕ آگ از سٲنِس رِزقس۔ خبر وۄنۍ تُلِو تھوٚد، آگ از سٲنِس رِزقس۔ زدنی رزقی۔ یا اللہ، برکت کر سٲنِس زراعت۔ اللهم وارزقنا فإنك خير الرازقين۔ بہترین رزق دِنہٕ وول چھُ حضرت اللہ۔ یہِ گٔے برکت محمد عربی۔ فرمان صحابو کھیوٚو۔ وارا تھٲیزیو، ذہنت تھٲیزیو، صحابیو کھیوٚو نا وۄنۍ بتہٕ۔ فرمان أڑۍ درٛاے، أڑۍ بیٖٹھۍ أتی۔ کٕہٕنٛدِ گرِ؟ اَرٕ سان حضرت محمد عربی۔ یِم بیٖٹھۍ أتی، یِمو تھوٚو اَڑیو تشریٖف۔ حضور صلی اللہ علیہ وسلم ؤتھۍ تھوٚد، درٛاے نٮ۪بر۔ اَمہِ موٗجوٗب کہِ صحابی نیرن، بڑِ ون صحابی نیرن۔ آہا، کیٛاہ شان چھُ رسول رحمت۔ کیٛاہ شان چھُ رسول رحمت۔ اَڑیو سمجھ کہِ نٮ۪بر چھُ نیرُن، حضور تہِ درٛاے، أسۍ تہِ درٛاے۔ مگر أڑۍ بیٖٹھۍ بیٚیہِ ییٚتہِ۔ بڑِ ون أڑۍ بیٖٹھۍ۔ تھوڑا گوٚو ژیر، رژھِ ہنا اصحابہ کبار بیٖٹھۍ گرِ۔ حضرت محمد عربی۔ قرآن گوٚو نٲزِل۔ بڑِ ون سبحان اللہ۔ اللہ زورٕ سان ون۔ سبحان اللہ۔ یِمو تُجا تلوار؟ آیا نہ ؤنِو۔ تلوار تُجکھا؟ بے ادبی کرکھا؟ گستٲخی کرکھا؟ یِم کٕہٕنٛدِ گرِ چھِ بِہِتھ؟ رسول رحمت، رحمت کِس گرس منٛز چھِ بِہِتھ۔ حضوٗرن ہٕنٛدِس حُجرس منٛز چھِ بِہِتھ۔ مگر حضوٗرن گوٚو یِہُنٛد وۄنۍ زیادٕ تام بِہُن، یعنی ٹایم گوٚو واریاہ، حضوٗرن گوٚو اَمہِ سۭتۍ ووت حضوٗرن تھوڑا تکلیٖف پہن۔ یہِ تکلیٖف کوٚر بیان حضرت اللہ۔ فَإِذَا أَطْعِمْتُمْ فَانْتَشِرُوا۔ ییٚلہِ تُہۍ مۄکلٲیِو نبی سٕنٛدِ گرِ بتہٕ کھٮ۪تھ۔ ذرا زور سے بولو۔ بہٕ چھُس توٚگمُت آز واریاہ۔ ییٚلہِ تُہۍ مۄکلٲیِو، زَنہِ وَن، ییٚلہِ تُہۍ مۄکلٲیِو۔ سُہ کَس نبیَس چھُ یہِ شان۔ نہ خلق، نہ جِن اِنسان۔ اولو العزم چھُ حیران، یہِ چھُ چون کمال شان۔ حیرانگی چھُ، تعجب چھُ۔ نبی سٕنٛدِ گرِ چھُ صحابی بتہٕ کھٮ۪وان، دعوت کھٮ۪وان، دِلہِ مُبارک گوٚو رنجیٖدٕ، قرآن گوٚو نٲزِل۔ میٲنِس نبیَس ووتُن تکلیٖف تُہنٛدِ بیٚہنہٕ سۭتۍ۔ بَرِ بَرِ وَن، تُہنٛدِ لولہٕ سان، تُہنٛدِ۔ فانتشروا فإذا أطعمتم، ییٚلہِ تُہۍ مۄکلٲیِو کھٮ۪تھ، بَرِ بَرِ وَن، ییٚلہِ تُہۍ مۄکلٲیِو، فانتشروا، پتہٕ ٲسۍزیو جلدی نیران نبی سٕنٛدِ گرِ۔ اَتٮ۪تھ بِہزیو نہٕ تُہنٛدِ بیٚہنہٕ سۭتۍ۔ تلوار تُجُکھ نہٕ کینٛہہ، نیزٕ تُلُکھ نہٕ کینٛہہ، گُستٲخی کٔرٕکھ نہٕ کینٛہہ، عیالس سۭتۍ نہٕ گُستٲخی، بے ادبی نہٕ کینٛہہ۔ قرآن چھُ گواہ، إن ذلك كان يؤذي النبي، اَمہِ تُہنٛدِ بیٚہنہٕ سۭتۍ چھُ میٲنِس نبیَس تکلیٖف واتان۔ اگر صحابی نبی سٕنٛدِ گرِ بیٚہہِ زیادس ٹایمس، نبیَس واتہِ تکلیٖف، پروردگار کرِ قرآن نٲزِل، یُس گرٕ کربلاہس منٛز زالنہٕ آو۔ کیٛاہ نبیَس آسہِ نا تکلیٖف ووتمُت؟ یتھ گلوے مبارکس ہٹِس بوسہٕ آسہِ دِوان محمد رسول اللہ، تتھ ہٹِس پٮ۪ٹھ ترٛٲو شراب شمرِ لعینن، بدبختن۔ کیٛاہ نبیَس آسہِ اَمہِ سۭتۍ آرام ووتمُت کِنہٕ تکلیٖف؟ ذرا زور سے بولو۔ یِمن خواتیٖنن متعلق قرآن گوٚو نٲزِل، يطهركم تطهيرا۔ کائنات کہِ نبیا، چٲنۍ اہلِ بیت کٔرِ مےٚ پاک۔ ذرا زور سے بولو۔ پرٛٮ۪تھ کُنہِ رجسہٕ نِش کٔرِم پاک تہٕ صاف۔ تِہنٛدی خۭمہٕ یِن زالنہٕ، تِہنٛدۍ ڈُپٹہٕ یِن سرِ مُبارکو پٮ۪ٹھ والنہٕ، تِہنٛدٮ۪ن کنن ہٕنٛدۍ دوٗر تان یِن کڑنہٕ۔ نبیَس آسہِ تتھ تکلیف ووتمُت کِنہٕ آرام؟ ذرا زور سے بولو۔ امہِ تکلیفُک گۄن چھُ یزید۔ امہِ تکلیفٕچ بُنیاد چھِ یزید۔ امہِ تکلیفُک باعث چھُ یزید۔ اگر یژھِ ہے، کوفہٕ کِس گورنرس تھاوِ تتی، ییٚمۍ انصاف کوٚر مسلم بن عقیلس۔ یژھِ ہے مدینُک گورنر تبدیل، مکُک گورنر تبدیل، کوفُک گورنر تبدیل۔ ییٚمۍ ہمدردی کٔر حسینس سۭتۍ، یزید روٗد تٔمِس معزوٗل کران۔ وارِ منٛز عمرو بن سعد، أمۍ سٕنٛز وٲر تہِ ٲس، دوٚپُن، "بہٕ کرٕ نہٕ کینٛہہ، بہٕ بِکہٕ نہٕ کینٛہہ، میں نہیں جھکوں گا۔" فرموس، "تیٚلہِ کَرُتھ ژٕ معزوٗل، اگر نہٕ ژٕ حسینس خلاف تلوار تُلکھ، تیٚلہِ کیٛاہ کَرُتھ ژٕ؟" معزوٗل مطلب کیٛاہ گوٚو؟ ژٕ ژھُنوتھ اَمہِ نوکری نِش کٔڑِتھ۔ دوٚپُن، "پرواے چھُنہٕ کینٛہہ۔" آ، بہادُری وٕچھ کیٛاہ چھِ، بہادُری وٕچھ کیٛاہ چھِ۔ پرواے نہٕ کینٛہہ، مےٚ ژھُن کٔڑِتھ، مگر حسینس خلاف بہٕ تلوار تُلہٕ نہٕ کینٛہہ، بہٕ نیزٕ تُلہٕ نہٕ کینٛہہ۔ نواسے محمد رسول اللہ چھُ، گرانہٕ چھُ رسول کائناتن ہُنٛد، بہٕ ہٮ۪کہٕ نہٕ اتھ خلاف جنگ کٔرِتھ کینٛہہ۔ دوٚیِم فتوا آے، ژےٚ ما چھے پتہ، بہٕ ژھٕنتھ ژٕ اتہِ کٔڑِتھ تہٕ پتہٕ دِمے بیٛاکھ مُلازمت، ژٕ ژھٕنتھ بہٕ آمبِتٕے ورفتار کٔرِتھ۔ دوٚپُن، اکھ راتھ دِ مۄہلت۔ نفسن دِژ ووٹ، نفسن کوٚر شرارت، نفسن دِژ آواز، جہالتن دِژ آواز، محبت پھُٹ، عشقس پیوٚو ڈوٹھ، عشق گوٚو ختم، عداوت گوٚو شروع۔ دوٚپُن، غم مہ بر کینٛہہ۔ شامس سوٗزُن خط واپس عبید اللہ ابن زیادس۔ کہ ژٕ کیٛاہ چھُکھ وَنان؟ پرواے چھُنہٕ کینٛہہ، حسینس خلاف لڑٕ بہٕ پانے۔ استغفراللہ۔ یہی آج ہو رہا ہے۔ اگر بظٲہِر جنگ وٕچھو حسینس تہٕ یزیدس منٛز، بظٲہِر چھُ یزیدٕے زینان۔ جنگ کا یہ اصول ہے، یِم مارنٲے تِمو ہوٗن، یِم بچے تِمو زیوٗن، مگر آج تک یزید کا نام موجود ہی نہیں ہے۔ حسین ہر سینے پہ راج کر رہا ہے۔ یزید کی قبر دیکھ، یزیدس چھِ قبر تہِ تتٮ۪س، ییٚتٮ۪س کوٗڑٕ تہٕ کرکٹ چھُ ترٛاونہٕ یِوان، ڈمپنگ سسٹم چھُ تتھ بنٲیِتھ۔ اور حسین کا مزار بھی دیکھ۔ اِتھے دِژ نہٕ تٔمۍ آواز، اِتھے ووٚن نہٕ تٔمۍ کورِ یہوٗدیَن، یہِ چھُ ہیٚرِ کِنۍ وٕچھان، یہِ چھُ ہیٚرِ کِنۍ وٕچھان۔ حسین چھُ نیزن پٮ۪ٹھ کھڑا، حسین سُنٛد سرِ انور چھُ نیزن پٮ۪ٹھ کھڑا۔ أمۍ دوٚپ کورِ، دوٚپنَس، "کوٗرۍ، ژٕ کیٛاہ وٕچھان؟" کوٗرِ ووٚن، "بابا، ژٕ کیٛاہ مےٚ وَنان؟ وٕچھِو کیٛاہ کوٚر یِمو۔" دوٚپُس، "میں اب بھی دیکھ رہا ہوں، حسین تب بھی بلند تھا، اب بھی بلند ہے۔" ییٚمۍ ہمدردی کٔر حسینس سۭتۍ۔ حضوٗرو فرموو، ییٚمۍ حسینس ایذا دیُت، تٔمۍ دیُت مےٚ ایذا۔ بڑِ بڑِ وَن، ییٚمۍ حسینس ایذا دیُت، تٔمۍ دیُت مےٚ۔ اب یزید کو دیکھو، یزید سٕنٛدِس دورس منٛز کیٛاہ کیٛاہ گوٚو۔ 3 ؤرین تہٕ 7 رٮ۪تن، بڑِ وَن، 3 ؤرین ٲس یزیدی حکوٗمت چلان۔ یِمن ؤرین منٛز گوٚو شراب تہِ عام، فسق و فجور گوٚو عام، بیٚنہِ سۭتۍ دِتُکھ نکاح تہِ جٲیز، وانٛدر رچھِنۍ دِتِکھ جٲیز، ہوٗنۍ پٲلِو پرٛٮ۪تھ کُنہِ گرس منٛز، یہِ دِتُکھ جٲیز۔ کیا یہ فاسق نہیں ہے؟ اس یزید کی طرفداری، آ اس یزید کے بیٹے سے معاویہ سے پوچھ۔ مٲلِس تہِ اوس ناو معاویہ، بھائی، مٲلِس تہِ اوس ناو رضی اللہ تعالیٰ، نیٚچوِس تہِ اوس ناو معاویہ۔ بڑِ بڑِ وَن، نیٚچوِس کیٛاہ اوس ناو؟ مٲلِس تہِ کیٛاہ اوس ناو؟ کٔمِس؟ یا بڑِ وَن حظ کٔمِس؟ تہٕ آواز کیٛازِ چھُنہٕ کھولان؟ اللہ تعالیٰ کٔرِن سانٮ۪ن چچہِ والٮ۪ن بٔڑ یٲریا، سانٮ۪ن ہٹٮ۪ن کٔرِن بٔڑ یٲریا۔ مٲلِس تہِ اوس ناو معاویہ، مگر رضی اللہ تعالیٰ، یہ ہمارا ایمان۔ اور نیٚچوِس تہِ کیٛاہ اوس ناو؟ معاویہ۔ ییٚلہِ یزید موٗد، ییٚلہِ یزیدس فالج گٔے، ییٚلہِ یزید بٮ۪مارِ روٚٹ، یزید مر گیا، وۄنۍ چھُ تختہٕ خٲلی۔ 6 رٮ۪تن چھُنہٕ معاویہ گرِ نٮ۪برٕے نیران۔ وۄنۍ کٔمِس تختس پٮ۪ٹھ بِہُن؟ یزید سٕنٛدِس نیٚچوِس معاویہس۔ أمِس پرٛژھُکھ، معاویہ، ژٕ کیٛازِ نہٕ اَتھ تختس پٮ۪ٹھ کھسان؟ دوٚپنکھ، مےٚ چھُ اَتھ یِوان قتلِ حسینُک مُشُک۔ یہِ تختہٕ چھُنہٕ مےٚ لایق کینٛہہ۔ اَمہِ تختہٕ پٮ۪ٹھ درٛاو حسین سٕنٛدِ قتلُک آرڈر۔ یہِ تخت یژھِ ابن زیادس دپہِ، یا چھُے حسین، یا چھُے نواسے محمد رسول اللہ۔ أمۍ سٕنٛدِ خٲطرٕ چھُ مےٚ ممبر ترٛوومُت رسول رحمت۔ أمۍ سٕنٛدِ خٲطرٕ چھُ مےٚ خطبہٕ ترٛوومُت رسول رحمت۔ اکھ دۄہ بنیو امام حسین اور شان مبارکن پٮ۪ٹھ حضرت رسول رحمت۔ کیٛاہ شان چھُ حسین سٕنٛز، شان مبارکن پٮ۪ٹھ حضرت محمد عربی۔ ریشہِ مبارکس چھُ دستہِ مبارکو سۭتۍ گِنٛدان۔ اللہ اکبر، اللہ اکبر، اللہ کبیرہ۔ کیٛاہ شان چھُ حسین سٕنٛز۔ فرمان ریشہِ مبارکس چھُ گِنٛدان، اورٕ آو اکھ شخصا اکھ، دوٚپُن، اللہ، سوٲرۍ کیٛاہ شانہٕ واد، سوٲرۍ کیٛاہ بُلند چھِ، سوارِ کیٛاہ شرف چھُ، سوٲرۍ کیٛاہ عالمہ چھُ۔ یورٕ ووٚتھُس رسول رحمت۔ صرف چھُکھ سوارِ تعریف کران، سوار تہِ وٕچھُن کوٗتاہ بُلند۔ سبحان اللہ۔ سوار تہِ وٕچھ کیٛاہ شان وولا، سوار تہِ وٕچھ کیٛاہ عظمت وولا، سوار تہِ وٕچھ کیٛاہ بُلند مقام۔ دراصل چھُ کربلا حقس تہٕ باطلس فرق دِوان۔ کربلا چھُ ہیٚچھناوان کہِ ییٚلہِ مسلم بن عقیلن خط سوٗز، دوٚپُن، حسین، یِمن چھُ دِل ژےٚ سۭتۍ۔ آہا، یِمن چھُ دِل ژےٚ سۭتۍ۔ بڑِ وَن حض، یِمن چھُ دِل ژےٚ سۭتۍ۔ تلوار چھَکھ نہٕ ژےٚ سۭتۍ کینٛہہ۔ تلوار تُلنَے ژےٚ خلاف۔ بڑِ بڑِ وَن، تلوار تُلنَے، مگر دِل کٕمن سۭتۍ چھُ؟ دِل چھُ یِمن تۄہی سۭتۍ، دِل چھُ یِمن اہلِ بیتن سۭتۍ، دِل چھُ عزت کران یِمن، مگر تلوار چھُنہٕ تۄہہِ سۭتۍ۔ وہی آج بھی ہو رہا ہے۔ دِل اسلام زندہ باد، دِل جہاد زندہ باد، دِل مسلمان زندہ باد، دِل بیت المقدس زندہ باد، دِل فلسطین زندہ باد، دِل کشیر ہنز آزادی زندہ باد، مگر تلوار اب بھی کافروں کے ساتھ ہے۔ پتہ یہ چلا کہ سٲنۍ دِل، سٲنۍ زبان، سٲنۍ تلوار، سون جسم، سانہِ نَرِ، سون خوٗن، پرٛٮ۪تھ کانٛہہ گوٚژھ آسُن فدائے محمد عربی۔ ییٚمہِ دۄہ ژٕ اَمہِ حسابہٕ بنکھ، اَمیُک آواز سیٖنہٕ منٛز کَڑٕنۍ چھَنہٕ سہل کَتھ۔ تۄہہِ چھا سمجھ یِوان؟ تہٕ کربلا چھُ اَسہِ کیٛاہ تام دعوت دِوان، حسینن چھُ کیٛاہ تام پیغام پتھ کُن ترٛوومُت۔ امام حسینن دیُت علی اکبر۔ اللہ اکبر، مہراج، معمولی بات نہیں ہے، معمولی بات نہیں۔ 20,000 کا لشکر آگے ہے، تعداد میں بھی زیادہ ہے، بہادر سپاہی۔ یورٕ چھِ 18 اہلِ بیت، 72 نفر کُل بِہِتھ۔ بڑِ وَن سبحان اللہ۔ اتھ حقس تہٕ بٲطلس منٛز ییٚمۍ شخصن امام حسین رُکو تہٕ کربلا واتنووُن، أمِس اوس ناو حُر۔ بڑِ وَن کیٛاہ اوس ناو؟ حُر۔ أمۍ رُکو امام حسین۔ دوٚپُن، بہٕ دِمے نہٕ، نہ گرٕ گژھٕ نہٕ، مےٚ چھُ پتہٕ آرڈر، بہٕ کیٛاہ کرٕ؟ مگر کربلا میں جب اس نے دیکھا عمرو بن سعد، یُس دُنیاوی لالچہِ منٛز پھسیو، یُس دُنیاوی جاہ و جلالس منٛز بِکیو، یُس دُنیاوی دولتس پٮ۪ٹھ بِکیو، أمۍ کوٚر تیٖر کمان جورٕ، کھُرس پے نظر، دوٚپُن، عمرو، پٔزۍ پٲٹھۍ کرکھا ژٕ حسین قتل؟ أمِس ووٚتھ اوٚش، دِل گوٚو بیدار۔ یہِ چھُ وُنیُک تام تہِ دَپان، یہِ چھُ نامُمکِن کہِ حسینس پٮ۪ٹھ تُلہِ کانٛہہ تلوار۔ یہ ابھی بھی کسی خیال میں گم ہے کہ شاید دَپان یِم حسینس ژٕ نیر گرٕ، مگر ییٚلہِ تلوار، ییٚلہِ میان، ییٚلہِ تیٖر حسینس کُن کھڑا گوٚو، کھُر آو منٛزباگ، دوٚپُن، عمرو ذلیل گژھ، تاوَن پیٚیہِ نَے۔ وُنی وُنی اوسُکھ بانگ پران، اشہد ان محمد رسول اللہ۔ وُنی پرُن درود وعلی آل محمد۔ بڑِ بڑِ وعلی آل۔ سٲری سٲری وعلی آل۔ ژےٚ چھے نہٕ پتہٕے، تاوَن زدہ آلِ محمدن ہُنٛد سردار چھُے حسین۔ یی فرمو ابن عباس، دِلہِ مُبارک دُکھیو رسول رحمت۔ دوٚپُن، بہٕ چھُس مدینہ منورس منٛز، مےٚ ترٛوو ظہر نمازِ آرام۔ کر ترٛوو آرام؟ ییٚلہِ بہٕ شۄنٛگُس، مےٚ وُچھ خٲبہِ منٛز محمد رسول۔ مےٚ وُچھ ریشے مُبارکس گرد، مےٚ وُچھ گیسوے مُبارک بِکھریومُت۔ مےٚ وُچھ جامے مُبارکن گرد۔ مےٚ کوٚر عرض، یا رسول اللہ، یہِ کیٛاہ حض گوٚمُت؟ فرموو، بہٕ آس وُنۍ وُنۍ کربلا پٮ۪ٹھ، پننٮ۪ن شہزادن ہُنٛد خوٗن اوسُس جمع کران۔ جو جوان بیٹے کی میت پہ نہ رویا وہ حسین، جو دہکتی ریت کے بستر پہ سویا وہ حسین، کربلا میں جس نے اپنے نانے کا حق ادا کیا وہ حسین، جو 72 زخم کھا کر پھر مسکرایا وہ حسین، کربلا میں جس نے اپنا گھر لٹایا وہ حسین۔ اللہ اکبر، اس حسین کی بات کر۔ اگر آز تہِ حسینی کردار، حسینی رفتار سانٮ۪ن جوانن منٛز پیوست گژھِ، ناممکن چھُ کہِ أسۍ کیٛاہ روزو غلام۔ ہُر گوٚو تجسُمس منٛز۔ ہُر چھُ کران یور گژھان، کران چھُ ہور گژھان۔ ہُر سٕنٛدۍ قدمِ مُبارک لرزان۔ امام حسینن دِژ آواز۔ سبحان اللہ۔ کربلاہس منٛز۔ أمی رُکو نا۔ دوٚپُن، ہُر، کیٛاہ چھُکھ سونٛچان؟ دوٚپُن، اَکہِ سایڈٕ چھُ جنت لمان، اَکہِ سایڈٕ چھُ جہنم۔ ہُرس ؤتھۍ پردٕ سٲری تھوٚد۔ دوٚپُن، حسین، فداک ابی و امی یا حسین۔ مول موج لٔگۍ نہٕ یہِ بلاے حسینا۔ از چھُ ہُرس امتحان۔ یہِ تلوار تہِ چٲنی، یہِ دِل تہِ چونُے۔ یہِ دِل تہِ چون، یہِ تلوار تہِ چون، کیونکہ دین پناہ است حسین۔ دین پناہ است۔ اللہ اکبر۔ شاہ است حسین، بادشاہ است حسین۔ سردارِ نوجوان، سردارِ جنت چھُ بُتھِ کَنہِ۔ ہُر آو امام حسینس قدم بوسی کران، دوٚپُن، معٲفی دیٖزِ حسین، مےٚ ٲس نہٕ خبر یوٗت ظُلم گژھِ۔ یہِ ہُر تہِ چونُے، یہِ شاہ تہِ چٲنی، یہِ تلوار تہِ چٲنی، یہِ دِل تہِ چونُے۔ فرموس، انت حر، ژٕ ہا چھُکھ ہُر، ہُر گوٚو آزاد۔ ذرا زور سے بولو، سبحان اللہ۔ ہُر کیٛاہ گوٚو؟ آزاد۔ دوٚپُس، ژٕ گوٚکھ ہُر، أزکہِ پٮ۪ٹھ گوٚکھ ژٕ آزاد۔ ییٚتہِ تہِ تہٕ کرِ نہٕ آگ اَسہِ تہِ آزاد۔ یہِ چھُ خاندانِ محمد رسول اللہ۔ تکلیف ووت حضرت رسول رحمت۔ ییٚمہِ ساتہٕ امام حسین کربلاہس منٛز، یہ تو ایک بہت لمبا واقعہ ہے۔ ییٚمہِ ساتہٕ کل 9 محرم، بڑِ وَن کٔژ محرم؟ کوئی ہے جسے پتا ہے کہ ہمیں کل مرنا ہے؟ امام حسین دِژ آواز، آخرت۔ وہ کس لیے؟ آپ کو بھاگنا ہے؟ آپ کو میدان چھوڑ کے جانا ہے؟ نہیں۔ حسین دِژ آواز، آخرت، بہٕ کرٕ ہا دِل کھوٗلِتھ پروردگار سٕنٛز عبادت۔ اللہ اکبر۔ کربلا میں بھی میرے حسین نے نماز نہیں چھوڑی۔ ہم گھر بیٹھے مخمل کے بستر پر سو رہے ہیں، پھر بھی نماز کو چھوڑ۔ جاگتی ریت پر میرے حسین نے سجدے کیے۔ امام حسین ژاو خیمس منٛز، پنٕنۍ سٲتھی چھِ 72 افراد چھِ کھڑا، صحابہ چھِ اتھ منٛز۔ فرمووُکھ، نیٖرِو گژھِو، تُہۍ گوٚو آزاد، ان کی دشمنی حسین سے ہے۔ سارنٕے سر مبارک بۄن، کوئی نظر نہیں اٹھاتا ہے، نظر سے نظر نہیں ملا رہا ہے۔ حسینن کوٚر مشعل ژھٮ۪تھ، دوٚپُکھ، وۄنۍ منٛدچھِو نہٕ تُہۍ کینٛہہ، یَس گژھُن چھُ سُہ نیرِ، مگر میٲنۍ اہلِ بیت اکھ اکھ نیٖزِون سۭتۍ، یِمن کٔرِو حفاظت، یِمن کورٮ۪ن کٔرِو حفاظت، سکینہس کٔرِو حفاظت، زین العابدین چھُ بٮ۪مار، أمِس کٔرِو حفاظت، علی اصغر چھُ 6 رٮ۪تن ہُنٛد بچہٕ کھۄنہِ منٛز، أمِس کٔرِو حفاظت۔ فرمان امام، سناٹا چھا گیا، سناٹا۔ حسینن زٲج مشعل، قسم بخدا، یُس ییٚتٮ۪تھ اوس، سُہ اوس تٔتھی بِہِتھ۔ یُس ییٚتٮ۪تھ اوس، سُہ اوس تٔتھی بِہِتھ۔ تلوار آسہٕ نیران منٛز نٮ۪بر۔ حسین، دل تہِ چھے نی، تلوار تہِ چھے نی۔ ذرا زور سے بولو۔ دل تہِ چھے نی۔ ناممکن چھُ أسۍ ترٛاوُن نواسے محمد رسول اللہ۔ اَسہِ ما پرٛژھِ قیامتٕکۍ دۄہ محمد رسول اللہ، تۄہہِ اوسوٕ میون حسین سۭتۍ، تنہا کیٛازِ ترٛووُن؟ صبحُک پٮ۪ٹھ شام تام گٔے شہید، اور شہیدن ہٕنٛدۍ لاشے مبارک، جسد مبارک چھُ پانے حسین پننیو دستِ مبارکو تُلان۔ مےٚ پیوان یاد یوٗت ظُلم زین العابدین پر رضی اللہ تعالیٰ، ذرا زور سے بولو۔ ییٚلہِ عبید اللہ ابن زیاد، جس نے سب سے بڑا زیادہ ظلم کیا، ابن زیاد، ییٚلہِ مختارن رٹنو، ییٚلہِ جنگ گوٚو، ییٚلہِ یتھی کیفیت گٔے، ژلان۔ یِہوٚے أمۍ سٕنٛدسٕے آرڈرس پٮ۪ٹھ آو سرِ مبارک تہِ جدا کرنہٕ، أمۍ سٕنٛدسٕے آرڈرس پٮ۪ٹھ آو خیمن نار دِنہٕ، أمۍ سٕنٛدسٕے آرڈرس پٮ۪ٹھ آو ایذا تہٕ تکلیف دِنہٕ، أمۍ سٕنٛدسٕے آرڈرس پٮ۪ٹھ آیہِ تلوار تُلنہٕ، أمۍ سٕنٛدسٕے آرڈرس پٮ۪ٹھ آو حسینن ہٕنٛدِس جسمِ مبارکس پٮ۪ٹھ گُرۍ پکناونہٕ۔ کس طرح اس واقعہ کو بیان کروں، نہیں ہو سکتا ہے مجھ سے۔ کم ستم کرو بیان۔ ابن زیاد ییٚلہِ لشکر ترٲوِتھ ژلان چھُ، دوان چھُ، أمِس پیٚیہِ دوٗرِ أکِس خۭمس کُن نظر۔ دوٗرِ پیٚیَس خۭمس کُن نظر، یہِ ووت نزدیٖک۔ پھرٛکھ چھُ کھوٚتمُت ابن زیادس۔ أمۍ تُل پردٕ تھوٚد، دوٚپُن، اکھ تریشہِ دار۔ بڑِ ووٚن، کیٛاہ ووٚن؟ اکھ تریشہِ دار۔ أمۍ وُچھ اکھ شخصا، اکھ نوٗرٲنی شخصا، اکھ جایہِ نمازِ پٮ۪ٹھ قرآن پران۔ اللہ۔ قرآن مجیدٕچ تلاوت کران۔ أمۍ ترٛٲو نظر، ابن زیاد پیوٚو پتھر۔ أمِس منٛز جسمس سر تھر تھر۔ یہِ چھُ حضرت زین العابدین رضی اللہ۔ أمِس پیٚیہِ ساری ستم یاد۔ أمِس ستم گرس تہٕ تاون زدس پیٚیہِ ساری تاون یاد۔ زین العابدین گوٚو کھڑا، أمۍ تُل تہٕ دیُتُس تریشہِ گِلاس۔ ابن زیادن دوٚپ، شاید پرزنوونس نہٕ بہٕ أمۍ کینٛہہ۔ دوٚپُس، بیٚیہِ اکھ گِلاس۔ یہِ گٔے اندر، بیٚیہِ اوٚن اکھ گِلاس، بیٚیہِ دیُتہَس۔ کٔمِس؟ ابن زیاد، ییٚمۍ کربلا برپا کوٚر، ییٚمۍ امام حسین قتل کرنوو، ییٚمۍ کربلا وجودس اوٚن۔ ترٛیٚیہِ لٹہِ دیُتنس آب۔ ابن زیاد گوٚو کھڑا، دوٚپُن، اے نوجوان خوبرو، شاید پرزنوتھس نہٕ کینٛہہ۔ دوٚپُن، ہتا مٔشِتھ تہِ کتہِ گوٚو ہا؟ أچھ ووٚتھ حضرت زین العابدینس۔ دوٚپُن، مٔشِتھ گوٚو ہا نہٕ کینٛہہ، ژٕ چھُکھ نا سُے ستم گر، ییٚلہِ أسۍ بنے چٲنۍ مہمان، ژےٚ کٔرٕتھ تریش بنٛد، سۄ ٲس چٲنۍ مہمان نوٲزی، از بنیوکھ ژٕ میون مہمان۔ نبی سٕنٛدِ قرآنُک چھُ یِہوٚے طریٖقہٕ، دُشمنن تام دوست آوار، رحمتن۔